اچھا، تہٕ چایہِ کپ تہِ چیوٚو مےٚ۔ بیگم، وۄنۍ چھُ مےٚ باسان نیرنُے بہتر۔ پتہٕ گژھِ یتھ شام۔ مےٚ باسان بہٕ تُلہٕ نَے پنٕنۍ کوٗر سۭتۍ، بہٕ نِمہٕ نَے یہِ دُکانس پٮ۪ٹھ۔ بہٕ اَنَے أمِس سوٗٹ اکھ، بیٚیہِ یہِ تہِ پسنٛد گژھٮ۪س تہٕ تہِ أنۍتن۔ کیٛازِ أمِس ما پیٚیہِ پننٮ۪ن دوستن تِمن وٮ۪سن پٮ۪سن کینٛہہ دیُن؟ اگر خۄش گژھٮ۪س کینٛہہ تہٕ سُہ تہِ اَنہِ۔ بوٗزوا؟ تیٚلہِ بِہِو تیٚلہِ تہٕ بہٕ تہِ نیرٕ تہٕ بہٕ تُلن یہِ پانس سۭتۍ۔ اہن حظ، ٹھیٖک حظ چھُ۔ مگر تُہنٛدِ بوے بٕڈٕ کھچر حظ اوس ونان زِ سایمہ جان تہِ نیٖزیون پانس سۭتۍ تہٕ أمِس تہِ أنۍزیو سوٗٹ اکھ۔ نہ حظ، ییٚتہِ کیٛاہ حال چھےٚ مےٚ ؤنۍتو۔ بہٕ دِمو نہٕ بِلکُل تہِ تۄہہِ تُہنٛدِ چندٕ منٛز أمۍ سٕنٛدِ خٲطرٕ پونٛسہٕ خرچاونہِ، بوٗزوا؟ یہِ تھٲیزیو یاد یہِ میٲنۍ کتھ۔ مےٚ کوٚر اِرادٕ زِ تٔمِس دِمہٕ بہٕ پننہِ کورِ ہُنٛد اکھ پرون ڈرٛس۔ سۄ لاگہِ سۄے تہٕ باسہِ مہرِنۍ ہِش۔ ادٕ توتہِ ییٚتہِ کیٛاہ چھُس کرُن وۄنۍ؟ أسۍ دِموس نہٕ پننہِ چندٕ أنِتھ بِلکُل تہِ کِہیٖنۍ۔ بنہِ نہٕ تٔمِس بٕڈٕ کھچرس پننٮ۪ن زنٛگن پٮ۪ٹھ گرٕ سُن کھڑا تہٕ انُن أمِس کورِ پننہِ سوٗٹ۔ ادٕ حظ ؤلِو حظ، تَمہ یہِ تۄہہِ خۄش گژھِوٕ، بہٕ کیٛاہ ہٮ۪کو ؤنِتھ؟ نہ حظ، مےٚ کیٛاہ، مےٚ چھُ پننہِ کورِ خٲطرٕ اَنُن تہٕ اَنَس۔ مےٚ کیٛاہ تَس سایمہَس خٲطرٕ؟ دیٖوُس حظ سوٗٹ أتھی پہمتھ کانٛہہ، أمِس سویٖٹی جانُن تہٕ لاگہِ حظ یِہوٚے۔ أمِس کَتھ حظ خٲطرٕ؟ اہن حظ، برتھ ڈے سانہِ کورِ تہٕ أمِس کیٛاہ؟ آ، دوٚپمو، یہِ کٔروٕ تۄہہِ کَتھ۔ نیٖرِو، نیٖرِو تہٕ یِیِو اورٕ تہٕ پَتہٕ حظ کھٮ۪مو بَتہٕ پھوٚل آرام سان۔ بابا، پٔکِو وۄنۍ جلدی، وۄنۍ گوٚو ژیر۔ پٔکِو، مےٚ چھِ واریاہ شاپِنٛگ کَرٕنۍ، مےٚ چھِ واریاہ سامان اَنُن، پٔکِو وۄنۍ۔ دوٚپمَے سویٖٹی دیٖدی، دوٚپمَے مےٚ گوٚو واریاہ ٹایم یِمنٕے پَلوَن لٲگِتھ۔ دوٚپمَے تَلے أمِس مٔمی یا أمِس بابَس پنٛنِس وَن۔ دَپُس، بہٕ نِمَن یہِ سایمہ دیٖدی تہِ پانَس سۭتۍ تہٕ أمِس تہِ اَنو اَکھ سوٗٹ۔ بہٕ تہِ ہا لاگہٕ ہا نوٚو سوٗٹ۔ ژٕ وٕچھی مےٚ کوٗتاہ ٹایم گوٚو کینٛہہ نوٚو پَلو لاگنَسٕے۔ بہٕ تہِ کَرٕ ہا اَپٲری چَکَر، بہٕ تہِ ہا وٕچھِ ہا بازر کیُتھ چھُ، تبدیٖل کیٛاہ کیٛاہ چھُ گوٚمُت۔ مےٚ گوٚو واریاہ ٹایم یَتھ گَرَس منٛز بِہِتھ۔ بہٕ نَے چھَس نہٕ نہ اور نیران تہٕ نہ کینٛہہ۔ مےٚ گوٚو سکوٗل گژھنَس تہِ واریاہ ٹایم۔ مےٚ تہِ گژھِ ہا دِل تھوڑا، روزِ ہم ڈَنٛجہِ ہیوٗ، بہٕ تہِ کَرٕ ہا اَپٲری چَکَر۔ تَلے وَن وۄنۍ أمِس مٔمی، دَپُس، یہِ تہِ نِمون پانَس سۭتۍ۔ تۄہہِ دوٚپمَے نیر، مےٚ چھے نہٕ پَے۔ اگر وَنُن چھُے نیر، وَن ماجہِ میٛانہِ پانَے، أتھی کَڑی کرٛٮ۪ہن منٛز، بیٚیہِ کَڑی یہِ زبان تہِ مُلہٕ۔ بوٗزتھا؟ دوٚپمَے، ژےٚ چھی نہٕ کارٕبار کٕہٕنۍ نہٕ، وۄتھ کر کٲم، نیر۔ ییٚلہِ مےٚ باسہِ تیُتھ، بہٕ ہا دِمَے پَتہٕ پَنُن یہِ پرٛون تہٕ ژھیوٚنمُت یہِ سوٗٹ، پَتہٕ لاگَکھ یِہوٚے۔ نہ، ژےٚ کیٛاہ چھی ضوٚرَتھ گۄڈٕ نوٚو سوٗٹ لاگنَس؟ ژٕ چھَکھا تَتھ لایق، ژٕ لاگَکھ نوٚو سوٗٹ؟ یِنہٕ میٛٲنۍ موج بوزِ، یہِ بوٗزٕے مےٚ، سۄ ژھٕنی أتھی وَٹَس کٔرِتھ، بوٗزتھٕ؟ اَتے کٲری دوٚپمَے ٹایم وٕچھ، ٹایم کوٚت ووت۔ وۄتھ لَگہِ بَلاے، ژیر گوٚو، وۄتھ جلدی، پَتَے گژھِ ژیر، پَتَے چھِ واپَس تہِ یُن۔ وَتھِ تھاینہِ یہِ سایمہ جان أتتھٕے۔ نَے سایمہ جانَے دوٚپمَے، بہٕ آوسَے اورَے، تَلے یہِ میون ٹِفَن ژھُن چھٔلِتھ أنٛدرٕ کَنۍ۔ اَتھَے چھُنہٕ پَتہٕ صُبحن آسان یہِ یِتھَے کٲٹھۍ۔ نیر چھَلہِ۔ دوٚپمَے، نیر چھَلہِ تہٕ وَلہٕ أسۍ گژھو یہِ اورٕ، أسۍ یِمو یہِ اورٕ گۄڈٕ شاپِنٛگ کٔرِتھ، بوٗزتھا؟ وٲے میانہِ خۄدا صٲبا، ژٕ وٕچھ کِتھ کٲٹھۍ چھِ یِم پننہِ أمِس کورِ پالان، مگر مےٚ منٛز چھِ فرق کران۔ اگر مےٚ پنٕنۍ مول آسہِ ہم ٹھیٖک تہٕ موج آسہِ ہم زِندٕ، مےٚ تھاوہا نہٕ تِم کُنہِ چیٖزٕچ کٔمی۔ واے میانہِ خۄدا صٲبا، ٲخٕر مول موجی چھِ آسان پنُن یتھ دُنیاہس منٛز، باقٕے سٲری رشتہٕ آسان اَپزِکی۔ پتہٕ چھُنہٕ کانٛہہ تہِ یِوان برونٛٹھ کُن، نتہٕ چھُ کانٛہہ آسان مجبوٗر تہٕ نتہٕ چھُنہٕ کانٛہہ یِوان پزے برونٛٹھ کُن بِلکُل تہِ کِہیٖنۍ۔ ییٚتہِ چھِ پتہٕ پٮ۪وان سٲلِم بوج پانسٕے پٮ۪ٹھ۔ مےٚ چھَم نہٕ پَے زِ سۄ میٛٲنۍ موج کِژھ ٲس۔ بہٕ پٲدٕ گٔژھتٕے چھےٚ سۄ گُزریمٕژ۔ مگر مےٚ چھُم یوٗتاہ اُمید زِ اگر سۄ زِندٕ آسہِ ہا، سۄ دِیہِ ہا نہٕ مےٚ اکھ اوٚش پھیُر تہِ ترٛاونہٕ۔ محبت کرِ ہا سۄ پننِس اولادس سۭتۍ، کیازِکہِ أکِس ماجہِ، أکِس مٲلِس چھِ آسان پٔزی پننِس اولاد سٕنٛز، پننہِ کورِ ہٕنٛز، چاہے سُہ لڑکہٕ آسہِ یا لڑکی، ماے محبت چھُ آسان، دگ چھِ آسان پننٮ۪ن اولادن ہٕنٛز۔ واے کورِ، دوٚپمَے مےٚ چھُم اوٚش یِوان یہِ چون درد وٕچھِتھ یِمَن چانٮ۪ن کَتھَن منٛز۔ مےٚ چھُم دِل سخت گژھان، ییٚلہِ بہٕ وٕچھان چھَس یِم کِتھ کٲٹھۍ برتاو چھِ ژےٚ سۭتۍ کران۔ مگر کورِ، بہٕ نہ ہٮ۪کَے کٔرِتھ کِہیٖنۍ۔ مےٚ ہا دِزِ معٲفی، وٕچھ میٲنِس اللہ تعالیٰ ہَس ہَے چھِ پَے زِ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کِہیٖنۍ تہِ، بوزتھا۔ مگر مگر میٛانہِ کورِ حظ چھِ اکھ نوٚو سوٗٹ اکھ اوٚنمُت میٛٲنۍ خانٛدارن، بوٗزتھا؟ دوٚپمَے بہٕ ہے اَنَے ژےٚ سُے پگاہ۔ مہ ہےٚ ژٕ ٹٮ۪نشن، ژٕ ہا باسکھ تَتھ منٛز اکھ مہرٲنۍ ہِنٛز۔ بوٗزتھا، مہرٲنۍ ہِش باسکھ ژٕ تَتھ منٛز، ژٕ مہ ہےٚ ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے یوٚتھس تام بہٕ زِندٕ چھَس، یہِ بہٕ ہٮ۪کہٕ کٔرِتھ، بہٕ ہے کَرٕ چانہِ موٗجوٗب۔ بوٗزتھا، پرٛٮ۪تھ کینٛہہ کَرٕ بہٕ چانہِ موٗجوٗب، یہِ تہِ ہٮ۪کہٕ بہٕ کٔرِتھ۔